ठीक ज्यादा ठीक दस ना सिंची क्वालिटी आ गई زیادٕ پہم چھُس بہٕ کران یِمنٕے سۭتۍ تہٕ باغ تہِ حظ آسہِ گُتُل تہٕ وۄنۍ گوٚو مےٚ چھُ پَنُن سانہِ طرفہٕ ما چھُ ڈِپاٹمنٹ طرفہٕ کیٚنٛہہ کوتٲہی نہ حظ نہ چھُ تۄہہِ بَنُن چھُ بَڑٕ اَصٕل یَتھ حظ وٲتۍ اَسہِ ترٛےٚ ؤری بَنان یہِ شِشتٕر کوتاہ لوٚگوٕ تۄہہِ یَتھ یَتھ حظ لَجے تَمہِ ساتہٕ تِمن دۄہَن اوس شِشتٕر کَمٕے پَہم ریٹَس تَمہِ ساتہٕ لَجے یَتھ ژَتجی ساس فٲیدٕ آو اَمیُک کیٚنٛہہ اَہن حظ صحیح حظ یِمن حظ بیمارٮ۪ن وٮ۪مارٮ۪ن نِش بَچن یِم وَنو سۭتۍ ساروی کھۄتہٕ یِمن روزان یہِ ووٗل صاف اَمہِ سۭتۍ کیاہ چھُو ترٛاوان کھٮ۪نَس تَس اکھ چھِ أسۍ یِمن ترٛاوان یہِ گاسہٕ بیٚیہِ گوٚو فیٖڈ مَکٲے تہٕ کوٚش کوٗتاہ کِلوٗ چھُ سا بہٕ دِوان یِمن کیاہ حظ اَڑِ کِلوٗ زٕ یِم بٔڑۍ چھِ اَسہِ چھِ پی پی آر ویکسیٖن کٔرمٕژ